نہ اورٕ چھا کم درٛۄجر جمشید؟ کیٛاہ ہا گوٚم؟ بہٕ ہاو درٛایایس گرِ رۄپیہِ 1100۔ مےٚ دوٚپ بہٕ اَنہٕ 100 چیٖز۔ اَتہِ نَے آو اکھ چیٖز تہِ۔ کھٔزٕرو روٗدۍ لگیو کھٔزرٕ چے جاے۔ نو کم درٛۄجر چھےٚ یِمن دُکاندارن تہِ نو چھُ لگہِ ظٲلِم، ظٲلِم۔ نتہٕ ہو گٔژھۍ یِم سونٛچٕنۍ، یُتھ مُبارکُک رٮ۪تھ ژاو، رحمتُک رٮ۪تھ ژاو۔ نو یِم چھِ لگہِ، یِمن چھُ کُنہِ طرفہٕ یِوان موقعہٕ ہو۔ یِم چھِ نِوان ییٚمِس اِنسانَس، أمِس لَگہِ ہا بَلاے چیٖرِتھ رۄپیو 10و سۭتۍ۔ کَم درٛۄجَر چھِ، وۄنۍ واتناوتو لَگیو گَرَے۔ مےٚ ہاو گٔیی تسلی، مےٚ ہاو کٔرٕے کَنَن تھَپھ أزکہِ پٮ۪ٹھ اور نیرنَس۔ نَے تیٚلے اوس یی موج بار بار وَنان، یہِ ہاے اوس سُے پرٛون وقت، ییٚلہِ رۄپیہِ ٲسۍ پانٛژھ کھٔزٕر تہِ یِوان۔ تَے اَز نَے چھُنہٕ اورٕ دِوان کِہیٖنۍ۔ اِنسانَے چھُ معموٗلی سلات اَنان، لٲر کھنٛڈ، گازرِ کھنٛڈ، نَے تِمَے چھِ اَز لَگہِ درٛۄگیمٕتۍ۔ راتھ تام ٲسۍ 3-3 کِلوٗ دِوان 100س، اَز چھِ تِمَے دِوان، یِم کرٛٮ۪کہٕ ٲسۍ دِوان، تِمَے چھِ اَز دِوان 1.5 کِلوٗ۔ اَہنہِ لَگہِ، یہِ ہَے چھُ وٕنکٮ۪ن ٲخٕر زمانہٕ چلان۔ وَلَے وۄنۍ دِیہِ بَلاے سٲرسٕے، وۄنۍ واتہٕ ہاو ٹھیٖک پٲٹھی گَرٕ۔ یورٕ تہِ ہَے چھُ جامہٕ قہر۔ تَوَ ہاو لَگیو کَر جلدی پَہَم۔ مےٚ ہاو چھُ ذہنسٕے منٛز، وۄنۍ ہاو گوٚژھ یہِ غنی شِشتُر پھٲسۍ وٲسۍ دیُن پانَس۔ وۄنۍ ہاو روزاوُس کَمٕے کال، گٲنٛٹہٕ جوڑہ بَس۔ اَدٕ خۄداے گوٚژھُس وۄنۍ کَرُن رحم۔ وۄنۍ ہاو گوٚژھ ژھٔڑراوُن ویٚڑراوُن، نَتہٕ نہ ہاو گوٚژھ کینٛہہ گگر دوا وگر دوا کھیوٚن۔ مےٚ ما تھوٚوُس تَتہِ سیُنہ ویُنہ تہِ کِہیٖنۍ۔ بَتہٕ وَتہٕ تہِ تھوٚومَس نہٕ کِہیٖنۍ، مےٚ تھوٚو سورُے فرٛجَس منٛز نا۔ بَس تھاوُس تہِ نیٚبٕرۍ کُلُف۔ مےٚ دوٚپ، یہِ گوٚژھ دربٕدرِ ہِنٛز وَتہِ گژھُن، اگر أمۍ ژھٔڑراونٕچ کوٗشِش کٔر۔ اَہنہٕ لَگہِ ہا، ییٚلہِ نہٕ گَرکُے خاندار روزدَر بیوٗٹھ۔ تَلو أسۍ کیٛاہ وَنہوے ژےٚ یا چانٮ۪ن شُرٮ۪ن کیٛاہ وَنو؟ اَصلی چھُ حق آسان گَرٕکِس خاندارَس، اَتے چھُ پَتہٕ شُرۍ وُرۍ بیٚہوان۔ نو ییٚلہِ نہٕ گَرکُے خاندار بیوٗٹھ، پَتہٕ کُس بیٚہہِ؟ ہتاے ساجہ، نَے مےٚ وۄنۍ أچھَن کَریٛاین دَگ ییٚتٮ۪ن وٕچھان وٕچھان۔ بہٕ ہاے چھُس دَپان کَر تہٕ کٔژِ گٔڑۍ ییٖہِو تُہۍ؟ بہٕ دَپہٕ ہاے میٛادٕ تہٕ کینٛہہ کھٮ۪ن۔ تَے مےٚ ہاے مۄکلے کُبیر کٔرۍ کٔرۍ صُبحہٕ پٮ۪ٹھ۔ اَہنہِ تَماک چِلِم تہِ چھِ اَتھ خبر کَتہِ ژھٕنمٕژ غٲب کٔرِتھ۔ اَہنہِ بَے مُصیٖبت کِس ناوَس لوگوس تۄہہِ۔ ہَتَے بَے بٕتھِ بٕتھِ دِمہٕ ہا۔ تۄہہِ نَے چھُو مےٚ کانٛہہ چیٖزٕے تھوٚومُت گَرِ ییٚمہِ سۭتۍ بہٕ بَچہٕ۔ تۄہہِ تُہُنٛد گَرٕ چھا؟ بہٕ گوٚژھُس مَرُن۔ بہٕ ہاے کھٮ۪مہٕ تیٚلہِ گگر دَوہٕے اَکے ساتہٕ، مۄکلاو ٹٮ۪نشَنٕے۔ نَے تھوٚومُت چھُتھ سورُے کینٛہہ، سیُن ویُن، پرٛٮ۪تھ کینٛہہ چھُتھ بوٚرمُت فرٛجَس۔ مےٚ ہاے آیاو تیوٗتاہ جیرٕ، مےٚ دوٚپ فرٛجٕے تُلُن نَکھَس، نیٚبرٕ کَنہِ نِمَس ٹاس کٔڑِتھ۔ مےٚ دوٚپ نہ، پَگاہ چھُ مَنُن بدل تہٕ رۄپیہِ 10 تہِ چھَمٕے نہٕ۔ اَہنہِ تۄہے بہٕ قہرَس لوگوس، بیٚہہِ نہٕ کانٛہہ روزدَر۔ نَے بَے ختم گوٚوس، مےٚ ہاے کٔر صُبحہٕ پٮ۪ٹھ 100 لَٹہِ کُبیر۔ اَہنہِ وۄنۍ کیٛاہ کَرٕ ہا؟ ہاے افسوس، ہاے افسوس، کینٛہہ نہ بِنہِ، کینٛہہ نہ بِنہِ۔ نو ہِشی کتھا وۄنۍ چون روزدر بِہُن، ہِشی کتھا۔ وۄنۍ ییٚلہِ ژےٚ کُبیر چھَتھ تھٲومٕژ ژاسٕے منٛز، کینٛہہ نہ بِنہِ، کینٛہہ نہ بِنہِ۔ منٛدٕ چھاونس پٮ۪ٹھ ہو بیوٗٹھُکھ ژٕ ییٚتہِ منٛدٕ چھاونس پٮ۪ٹھ۔ گۄڈٕ وَن تہٕ ژٕ مےٚ خۄدا رحم کتھ اکھ۔ ژےٚ چھُیا میلان کینٛہہ ڈو؟ راتٕکۍ شُرٮ۪و چھُ بِہِتھ روزدر، تو 60 وُہٕرۍ بٕڈٕ ہاو چھُ۔ بہٕ ہاو چھَس دَپان، ژٕ ناو چھُکھ منٛدٕ چھان تہِ۔ ہٹا کٹا ہیوٗ اِنسان چھُکھ ژٕ۔ کینٛہہ نہ بِنہِ، کینٛہہ نہ بِنہِ، افسوس، افسوس۔ توتہِ آس پانہٕ تہِ رژھا منٛدٕ چھان۔ اہن، ژےٚ نَے چھے احساس دٲنۍ گژھان۔ مے شُرۍ چھِ، مے شُرٮ۪ن ہِنٛدۍ شُرۍ چھِ ییٚتٮ۪ن۔ یِم تہِ ما بیٚہن پگاہ دُہُلۍ کھَو؟ احساس ما چھُے ژےٚ گژھان؟ کینٛہہ نہ بِنہِ، کینٛہہ نہ بِنہِ۔ نَے ساج، بہٕ چھُسا زورٕ بیٚہوان دُہُلۍ کھَو؟ نَے ییٚلہِ نہٕ دَرنٕے چھُس، وۄنۍ کیٛاہ کَرٕ؟ چیٚکھ نا وٕچھان، زانٮ۪مَے پَننُے پان وٕنیُک تام کیٛاہ گوٚو۔ ییٚلہِ نہٕ حالٕے ٲسٕم، وۄنۍ کیٛاہ کَرٕ؟ مےٚ نَے چھُنہٕ عادتھٕے، تَے بہٕ ہَے گوٚوُس باورٕ۔ بہٕ ہَے چھُس منٛدٕ چھان، مگر کیٛاہ کَرٕ؟ ییٚلہِ نہٕ ہُکِس دَریووُس، نَے پَتہٕ کیٛاہ چھُ میلان دُہٕلۍ کھاوَس؟ تَلَے ژٕے وَن مےٚ۔ نہ بَتہٕ، نہ کینٛہہ۔ ہُپٲرۍ تہِ بے عزتی، یَپٲرۍ تہِ۔ کٲم تہِ کَرناوان، دَپان، "یے دُہٕلۍ کھاو کٔرِن ہُہ چیٖز تہِ، یے دُہٕلۍ کھاو کٔرِن یہِ کٲم تہِ۔" اَہَنہِ، اَمہِ کھۄتَے بیٚہمہٕ ہا روزدَرٕے، مگر ییٚلہِ نہٕ چھُس دَرنٕے، کیٛاہ کَرٕ، ییٚلہِ نہٕ دَریوسٕے لَگہِ۔ نَتہٕ اوس مےٚ تہِ شوق روزدَر بیٚہنُک۔ تَلَو ژٕ وَن تہٕ مےٚ خۄدا رَچھ کَتھ اَکھ۔ میون مول چھو لۄکُٹ، اہن سۄے ژےٚ آسی 20 ؤرین زیُٹھ، تو سۄے قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ چھُ۔ سۄے چھُ بِہِتھ روزدر۔ اہن راتٕکۍ نو یہِ عایشہ جانے بِہِتھ روزدر، ارہن صٲبے بِہِتھ، اہن یِمے توتہِ 7 وٕہٕرۍ 8 وٕہٕرۍ شُرۍ۔ کیٛاہ نبی، یہِ ہاو چھُے ژےٚ ژکہِ وہمہٕ۔ ہڈو، اگر ژٕ مرکھ ٹھوٗ کٔرزِ۔ ژکہِ چھُے ژےٚ بٔلۍ وہمہٕ۔ نتہٕ ناو چھُنہٕ وُنیُک تام روزدٔری سۭتۍ کانٛہہ موٗدمُت۔ تو یہِ ہاو چھُ روزدٔری 10 دادٮ۪ن علاج۔ ژےٚ کیٛاہ پتہ چھے؟ چٲنۍ زنہِ بلاے۔ بلاے دِس، بہٕ تہِ نا وَنَے وۄنۍ کِہیٖنۍ، وۄنۍ ہو چھُ ییٚمہِ دۄن پانَس تام۔ اہن زَن چھُ مےٚ چانہِ قبرِ وَسُن۔ بلاے دِس، گوٚو میٛانٮ۪ن نظرن تل دوٗر۔ خۄدایو، خۄدایو۔ سُہ پٮ۪ٹھ کیبِن کٔرۍ یِمو آٹو والیو تہِ کَن۔ اَکھ چھُ اَکہِ طرفہٕ یِوان، بیٛاکھ چھُ بیٚیہِ طرفہٕ نیران۔ اَکھ چھُ آسان نیرنٕے تہٕ بیٛاکھ چھُ آسان آمُت۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ کٲڑۍ گٔیَم آز دۄہَس پریشان۔ پٮ۪ٹھٕ چھَس روزدار تہِ۔ گژھٕ ہا دُکانَس پٮ۪ٹھ، اَنہٕ ہا سِنۍ دٲنیا کینٛہہ، ماز پاوا۔ چھُنہٕ یہِ دِوان حبیب کھۄر پونٛسہٕ تہِ کِہیٖنۍ۔ بلاے دِس وۄنۍ۔ وۄنۍ رَچاے أمِس آٹو وٲلۍ سٕے رٲٹھ وانٛگن، مےٚ باسان یِم تہِ چھِ ہوٚتمٕتۍ۔ راتھ تام ٲسۍ یِم دِوان 2 کِلوٗ ہَتَس، آز چھِ دِوان 1.5 کِلوٗ۔ کَم درٛۄجر چھےٚ یِم یَتھ ماہِ رمضانَس تہِ کران؟ بلاے دِس یِمن تہِ بخشِنہٕ خۄداے۔ وۄنۍ آسہِ ہا اَکوے آٹو وول، بلاے دِس، مِنٹہٕ پتہٕ مِنٹہٕ، مِنٹہٕ پتہٕ مِنٹہٕ چھِ یِوان اکھ اکھ۔ بہٕ چھَس دَپان یِہٕنٛز ہٮ۪کَتھ، خبر یہِ ساجہِ تہِ گٔے نہٕ نٔنی سُہ پٮ۪ٹھ۔ مےٚ باسان بہٕ دِمَے تُہٕنٛدے گۄڈٕ نظرِ۔ کیٛاہ ہاے؟ روٚنتھے کِنہٕ کِہیٖنۍ نہٕ؟ گۄڈٕنِکے دۄہ یُتنَے وۄنۍ اَتھ سِنِس ٹُکٮ۪کھ نوٗن تھوٚد تہٕ پَتہٕ دَپٮ۪کھ مےٚ کیٛاہ وٕچھاو سا، کھسہِ پَتہٕ گۄڈٕنِکے دۄہ پرٛیشَر تاونَس شوٹھَس تہٕ پَتہٕ آسٮ۪م نہٕ کانٛہہ دۄہ تہِ دَرنُے۔ وۄنۍ ترٛٲیَس کَم پَہمٕے بَلاے دِس، اگر پَتہٕ کَم آسٮ۪س تہِ، پَتہٕ ہٮ۪کوس بیٚیہِ دۄہَن ترٛٲیِتھ۔ ژےٚ ہاے کوٚرُتھ پَرُس تہِ یی، یوٚت کال نہٕ پَتہٕ مےٚ 2-4 دۄہَن ہیٚچِس روزدارٕے بِہِتھ اوسُم پٮ۪وان پرٛیشَر دَوا کھیوٚن۔ وُنے کریاو خۄدایَن رحمٕے، وُنے ٲسٕس ٹھیٖکھٕے تہٕ مگر یِتنہٕ ما قہر کریکھ اَتھ۔ نتہٕ آسہِ ہا مےٚ پانے روٚنمُت، وۄنۍ گٔے نہٕ أسۍ جمشید تہٕ بہٕ بازر۔ مےٚ دوٚپ، یِم چیٖز اَنو، سیُن ویُن، سلات ولات اَنو۔ وۄنۍ لگہِ ہا اورٕ چھا کَم درٛۄجر، اورٕ نہ یِونٕے چھُنہٕ آز کینٛہہ۔ ہتے مٔمی، مےٚ ہے تھوٚو تَتھ چانہِ وَننَے۔ مےٚ ہے ٲس پانَس تہِ پَتہٕے، تۄہہِ چھُو پَتہٕ کھَسان پرٛیشَر، ییٖژاہ بہٕ تَتھ نوٗن ترٛاوان ٲسٕسَے۔ مےٚ ہے ترٛوو تَتھ تَمہِ نٮ۪صبٕے۔ مےٚ ٲس پانَس تہِ پَتہٕے، تُہۍ چھِو کھٮ۪وان نوٗن کَم تہٕ مول تہِ چھُ کھٮ۪وان نوٗن کَم۔ اَمہِ سبہٕ ترٛوو تَتھ مےٚ واریاہ تہِ کَم نوٗن۔ اَصٕل کوٚرُتھ تیٚلہِ، اَصٕلَے کوٚرُتھ۔ مےٚ ہے دوٚپ لَگہِ، وۄنۍ گٔژھٕکھ نہٕ پَرسُچ باشا کَرٕنۍ تہٕ لَگہِ یِم چھِ پَتہٕ سٲری گۄناہ وَلنہٕ یِوان ژےٚ۔ اگر کٲنٛسہِ یِژھِ روزدٲری منٛز تکلیٖف واتنایَکھ یا زورٕ ترٛایَکھ جان بوٗجھ کے کٲنٛسہِ ہٕنٛدِس سِنِس یا کُنہِ ترٛایَکھ نوٗن زیادٕ تہٕ ییٚمہِ سۭتۍ اِنسانَس تکلیٖف واتہِ۔ وٕچھ، یہِ چھُ ماہِ مُبارک، یہِ چھُ رحمتُک رٮ۪تھ، یَتھ منٛز چھُ خۄدایَس سۭتۍ منٛگہٕ منٛگ کَرٕنۍ۔ اَسہِ کٕم ثواب گار چھِ؟ اَہنہِ، اَسہِ نَے لَگہِ ثواب اَکھ تہِ چھُ۔ ؤری کِس ؤریَس چھِنہٕ پَران نٮ۪مازٕے، وۄنۍ چھُ یہِ ماہِ مُبارک یِوان بَلاے دِس۔ وۄنۍ چھُ پَران أتھۍ نٮ۪ماز سجدہ پانٛژوَے ٹایم، اَتے چھُ خۄدایَس تہِ منٛگان، خۄداے تہِ چھُ سون بوزان۔ نَے نَتہٕ نَے چھِ سٲنۍ باتھٕے لَگہِ بَلاے، تیٖتۍ چھِ اَسہِ گۄناہ۔ اَوٕ ہَے پوٚزُے کَتھَے چھِ۔ وَلَے وَنہِ خۄدایے کَرِ سٲرسٕے رحم۔ بہٕ ہَے تھاوَے یہِ سلاد کترٲیِتھ، بیٚیہِ ترٛاوَے بہٕ ترٛیشہِ، دۄدھا وۄدھا، کھنٛڈا وَنٛڈا نہ۔ بیٚیہِ ٲس روح افزا بوتل أنمٕژ کالہٕ جمشید صٲبَن تہٕ تَمہِ منٛز تہِ ہے ترٛاوہَس أڑ ہنا۔ پَتَے چھُ گژھان ژیر، تَتھ نہ چھُنہٕ پَتہٕ آسان کھنٛڈ تہِ آمُت گلنہٕ کِہیٖنۍ۔ وَلہٕ وۄنۍ ترٛاوَس بہٕ جلدی پَہمَتھ دۄد وۄد، تھاوَس بہٕ ترٛٲیِتھ، تھاوٕ بہٕ ترٛیش بَنٲیِتھ، پَتَے چھُ سَہَل۔